اَدٕ حظ ٹھیٖک حظ چھُ، تیٚلہِ نِمَن بہٕ یِہوٚے قۄربان ژھاوٕج۔ یہِ چھےٚ اَصٕل ژھاوٕج، مےٚ تہِ چھُ باسان۔ مگر بہٕ اوسُس دَپان بٔڑ پَہَم نِمہٕ ہن بہٕ، مگر ژےٚ چھے اَکٕے بَچیمٕژ یہِ، وۄنۍ نِمَن بہٕ۔ مےٚ چھُ نیٚچوٗ نیٚبرٕ کَنہِ پیٛاران، سُہ کھۄژِ بِچور۔ سُہ اوس اوترٕ پٮ۪ٹھ مےٚ وَنان، دَپان اوسُم، اَسہِ چھُنہ قۄربان کَرُن۔ وۄنۍ آوُس بہٕ ژےٚ نِش، مگر اَکھ ژھاوٕج چھے ژےٚ بَچیمٕژ، یہِ چھےٚ اَصٕل ژھاوٕج۔ وَلہٕ ژےٚ دِمَے بہٕ پَگاہ پونٛسہٕ، أسۍ مۄکلاوو یہِ قۄربان کٔرِتھ تہٕ پونٛسہٕ سوزَے ژےٚ بہٕ گَرٕ، یا تہٕ کَرَے ژےٚ بہٕ ٹرٛانَسفَر پونٛسہٕ، مہ ہےٚ ٹٮ۪نشَن، تیٚلہِ نِمَن بہٕ یہِ ژھاوٕج وۄنۍ گَرٕ۔ یِمن اِنسانن چھےٚ عیٖد، آز راتھ ٲس یِمن دوٚیِم عیٖد، آز چھکھ ترٛیٚیِم عیٖد۔ آز مۄکلاوَن یِم قۄربان کٔرِتھ۔ ییٚلہِ یِم قۄربان مۄکلاوَن، پتہٕ گژھٕ بہٕ گامس منٛز، کھٮ۪مکھ بہٕ یِم سٲری لۄکٕٹۍ شُرۍ۔ أتۍ روٚٹ مےٚ اکھ لۄکُٹ شُر، سُہ اوس دَپان، "رانٛٹسہِ مٲسی، مےٚ چھِ گژھُن قۄربان اَننہِ۔" اَمے موٗجوٗب ترٛوو مےٚ سُہ یَلہٕ۔ وۄنۍ مۄکلاوَن یِم قۄربان کٔرِتھ، پتہٕ آسہٕ بہٕ گژھان گامس منٛز، بیٚیہِ گژھٕ بہٕ سکوٗلس منٛز تہٕ یِم اِنسان کھیٚنہِ، پتہٕ لگہِ مےٚ مَزٕ۔ ہیو زیان صٲبا، نیر گژھ تیٚلہِ بٲگراو یہِ قۄربان ناٹہٕ اَپٲرٮ۪ن۔ گُل کاکَس تہِ نیٖزِ، دٔپۍزٮ۪س، اَسہِ ٲس ژھاوٕج قۄربان، تہٕ اگر دوٚپنَے بیٛاکھ پھوٚل دِ، دٔپۍزٮ۪س، ہے، یہِ چھُ آسان توٚبرُک، اَتھ کیٛاہ بیٛاکھ پھوٚل چھُ آسان؟ یِم چھِ گٔنٛزرٲیِتھ، یِم چھِ سٲرسٕے محلَس سُم اَپٲرٮ۪ن، سٲرسٕے بٲگرٲیزِ۔ اورٕ ییٖزِ جلدی جلدی واپَس، پَتہٕ چھی چَکرَس تہِ گژھُن دوستَن سۭتۍ، کیٛازِ ژٕ اوسُکھ راتہٕ پٮ۪ٹھ واریاہ کٲم کَران، مےٚ چھُ پَتہ ژٕ تھوٚکُکھ۔ صُبحٕکۍ پٮ۪ٹھ گژھکھ ژٕ پَتہٕ چَکرَس، نیر، وٕنہِ چھِ اَزٕے یاد ژےٚ یِم ناٹہٕ بٲگراونہِ، پَتہٕ گژھکھ چَکرَس، اورٕ ییٖزِ جلدی جلدی واپَس۔ ہے، اَدٕ ٹھیٖک حظ چھُ ٹاٹھیا، بہٕ بٲگراوے ہوٚتھ سٲرسٕے محلَس یہِ قۄربان ماز۔ مےٚ چھُ پَتہ بیٚیہِ قۄربان کِتھ کٔنۍ چھُ آسان بٲگراوُن۔ بہٕ گوٚوُس راتھ سہیل صٲبَس سۭتۍ تہِ، تِمَن تہِ اوس نہٕ دانٛد قۄربان۔ بہٕ گوٚوُس تٔمۍ سٕے سۭتۍ راتھ قۄربان بٲگراونہِ۔ مےٚ چھُ پَتہ قۄربان کِتھ کٔنۍ چھُ آسان بٲگراوُن۔ تٔمِس تہِ ٲسۍ وَنان سٲری زٕ ناٹہِ پھٔلۍ دِ، سُہ اوسُکھ وَنان، ہے، یہِ چھُ توٚبرُک آسان۔ بہٕ تہِ دَپَکھ یِہوٚے، دَپَکھ، ہے، یہِ چھُ آسان توٚبرُک۔ بہٕ پوشناوَے سٲرسٕے محلَس۔ اورٕ یِمہٕ جلدی جلدی واپَس، پَتہٕ چھُ مےٚ صُبحَس چَکرَس تہِ گژھُن۔ بہٕ چھَس ٲدۍ پٮ۪ٹھ پیٛاران، یہِ دۄہ کر مۄکلہِ جلدی جلدی۔ صُبحٕکۍ پٮ۪ٹھ گژھٕ ہا بہٕ اِنسان کھیٚنہِ، کیٛازِ آز چھےٚ لاسٹ عیٖد، آز چھےٚ أڑسٕے دۄہَس عیٖد آسان۔ صُبحَس گژھے بہٕ سُلے 8 بجہِ گامَس منٛز، تَتہِ اَنَکھ بہٕ ژور شُرۍ نَکھَس پٮ۪ٹھ، زٕ تُلَکھ اَتھَس کٮ۪تھ، زٕ تُلَکھ نَکھَس پٮ۪ٹھ، بَس اَنَکھ یَتھ جنٛگلَس منٛز، کھٮ۪مَکھ ییٚتی نَسَن۔ مےٚ وٲتۍ ژور دۄہ فاقے، مےٚ لٔج واریاہ بۄچھِ، صُبحَس نیرے بہٕ سُلے گامَس منٛز۔ ہے، قۄربان ماز تہِ مۄکلو مےٚ سورُے بٲگرٲوِتھ، یَتھ محلَس بٲگرٲو مےٚ سٲرسٕے۔ وٕنہِ چھُ سہل، وٕنہِ گوٚوُس بہٕ یَلہٕ، وۄنۍ ہٮ۪کہٕ بہٕ آرام سان چَکرَس گٔژھِتھ جنٛگلَس منٛز۔ مےٚ چھُ باسان، بہٕ گژھے گۄڈٕ عاقب صٲبَس نِش، بہٕ نِمنے سُہ تہِ پانَس سۭتۍ چَکرَس۔ تِمَن تہِ اوس آز قۄربان، تٔمۍ آسہِ مۄکلومُت بٲگرٲوِتھ، مےٚ تہِ مۄکلو بٲگرٲوِتھ۔ پَکھ سا پانہ، وۄنۍ تھاوَے بہٕ گۄڈٕ گَرِ بیگ، تَمہِ پَتہٕ گژھے بہٕ عاقب صٲبُن، تٔمِس دَپَے بہٕ، وَلہٕ جنٛگلَس منٛز گژھو چَکرَس، سٲری چھِ گژھان چَکرَس، آز لَگہِ اَسہِ مَزٕ۔ بہٕ نیرَے تیٚلہِ عاقب صٲبُن وۄنۍ گۄڈٕ۔